وَن راز کر اظہار۔ دَپیو قمرن یانۍ وَن راز۔ بہٕ وَنہٕ ہا مولاہَس، بہٕ وَنہٕ ہا پنٛنِس آغس، یہِ واقعہ مےٚ وُچھ، یہِ وَنہٕ ہَس۔ وُنہِ اوس کوچی نہٕ، بہٕ وَنَس۔ دَپیو قمرن یانۍ وَن راز کر اظہار یا۔ کیٛاہ چھُے ژےٚ پھیران؟ دَپیٛاس بہٕ یہِ وَنٕنۍ، دَپان بہٕ دَپہٕ ہَس، بہٕ وَنہٕ ہا یہِ سِر۔ دَپیٛاس واقف اسرار کیٛاہ چھُ؟ دَپیٛاو قمرن یانۍ وَن راز کر اظہار، یانۍ وَن۔ دَپیٛاس واقف اسرار کیٛاہ؟ کیٛاہ چھُے پھیران؟ کیٛاہ چھُے پھیران؟ قمر وَنُن چھُے یہِ۔ مہ وَن، بہٕ وَنَے۔ قمرو معلوم گُرناوٕنۍ میون شان۔ صلوات۔ اے غلامی تہِ کٔرٕتھ۔ یہِ معجزات تہِ وٕچھِتھ۔ معلوم گوٚو نا وُنہِ میون شان، وُنہِ زونتھس نا معلوم۔ دشتِ ارجن چھُے مشان کٔر۔ ؤنِو گٔے قمرو، وۄنۍ ہسا معلوم گٔے نا وُنہِ میون شان۔ جوانو، ژےٚ چھُے نا مشان؟ سُہ واقعہ پوٚرُس یاد۔ ییٚلہِ 330 وُہٕرۍ زاو میون مُبارک۔ ییٚلہِ حضرت سلمان صٲب بکار، یہِ پوٚرُس یاد۔ اَدٕ کیٛاہ کوٚر؟ فرمانس، مےٚ دیُتمے آب۔ اَدٕ کیٛاہ کوٚر؟ اوس کیٛاہ سا؟ کمرٕ تہِ اوس کیٛاہ؟ چاروٲے تہِ ٲسۍ پتھ، گُرۍ ٲسۍ، کتٕرۍ ٲسۍ، دوا، لشکر ٲسۍ۔ لشکرس منٛز ٲسۍ اِنسان، یِم تہِ ٲسۍ فاقے، یِم تہِ ٲسۍ بۄچھِ ہٮ۪تھ، تشنہٕ ٲسۍ، دوا گٔے، چاروٲے، یِم گُرۍ تہٕ کتٕرۍ، یِم تہِ ٲسۍ تشنہٕ۔ دوٚپُس، بٲگرا، پیٛالہٕ چھُس اَتھَس منٛز۔ اَکھ آبہٕ پیٛالہٕ۔ خلقو، تَمے پیٛالہٕ سۭتۍ سانہِ لشکرِ، تَمے۔ خلقو، تَمے۔ گرِ صلوات پران۔ آ، بوگل گاے۔ آ، بوٗشا اکھ آب پیالہٕ اوس۔ اِنسانن چھِ چیٚنۍ ترٛیش۔ اَمہِ پیالہٕ سۭتۍ خلقو، اَکُے چھُ پیالہٕ، لشکر تہِ چھُ چٮ۪وان ترٛیش، گُرۍ کاکد تہِ چٮ۪وان ترٛیش، حیوان تہِ چٮ۪وان ترٛیش۔ یِہوٚے مولا گوٚو، بیٚیہِ کیٛاہ؟ یِہوٚے مولا کَرِ سانہِ زِراعتُک تہِ سیراب۔ اَسہِ تہِ کَرِ حوضِ کوثر کہِ آبہٕ سۭتۍ سیراب۔ ؤنِو حظ، اَتھ پیالَس کیٛاہ شرط بخش امیر المومنین؟ سون لشکر تہٕ دواب کٔرۍ سیراب۔ لشکر گوٚو فوج، دواب گٔے چاروٲے، گُرۍ کاکد۔ سٲنۍ لشکر تہٕ دواب کٔرۍ سیراب، لشکر۔ کم اوس کترنو؟ توتہِ مالا مال سُہ جامہِ آب کم۔ بس۔ خداوندا، أسۍ چھِ آمٕتۍ چانہِ بارگاہہِ۔ مگر وساطت، وساطت تہٕ سُفٲرِش امیر المومنین۔ أسۍ چھِ مُشکِلاتن منٛز پھسیمٕتۍ۔ أسۍ چھِ مرحلن منٛز۔ أسۍ چھِ پننیو گۄناہو سۭتۍ، پننیو ناکارگیو سۭتۍ مُبتلا غم و بلا سپٕدمٕتۍ۔ اَسہِ کر کفارہ۔ آمین۔ سٲنۍ مُشکِل کر ژٕ آسان۔ آمین۔ سانٮ۪ن گۄناہن کر ژٕ گُزران۔ آمین۔ خداوندا، اَسہِ کر گامن منٛز بٮ۪مار تِمن بخش شفا، گرن منٛز بٮ۪مار تِمن بخش شفا، محلن منٛز بٮ۪مار تِمن بخش شفا۔ شہید ٲسِو چھِ بٮ۪مارِ کربلٲیی منٛز۔ خداوندا سارنٕے شفا۔ پننہِ قۄدرتی دوا خانُک سوزُن دوا۔ گوٚو آب کر امیر المومنین علیہ السلام کِتھ پٲٹھۍ کوٚر سیراب، کِتھ پٲٹھۍ کہِ، مگر ذٲکِر وَنان بیٛاکھ کَتھ۔ کیٛاہ سا وَنان؟ بس یِہوٚے کَتھ وَنہٕ بیٛاکھ کَتھ۔ بہٕ وَنہٕ، یہِ چھُ دپان، کر کوتاہ برداشت چھُم دِل زن داش دِوان۔ کر کوتاہ برداشت۔ سۄ جاے، ییٚتہِ شیٖشہٕ کاران چھِ، ییٚتہِ نار چھُ آسان، یُس یہِ شیٖشہٕ کاران چھُ۔ دَپان، تی گوٚو میٲنِس دِلَس۔ یہِ معجزٕ بوٗزِتھ۔ کیٛاہ گوٚو؟ زَن آو شیٖشہٕ پٲٹھۍ کارنہٕ۔ گوٚو، مہ ؤنِو، جِگرَس کباب۔ چھُس کون مران، پھِران کربلایُک سُہ قاتل۔ چھُس کون مران، پھِران کربلایُک سُہ قاتل۔ اَڑِ تۄہہِ یاد؟ وٕنکٮ۪س کربلٕچ تشنگی۔ صاحبِ اولاد آسان، صاحبِ برادر آسان، بٲے واجنہِ بیٚنہِ آسان، یَتھ مجلِسَس منٛز آسان سٲری قٕسٕم۔ خۄدا تھٲوِن تَتھ ماجہِ پوٚتُن سایہِ بہار۔ تَتھ بیٚنہِ تھٲوِن بٲے تھر بہار۔ تَتھ کورِ ٲسِن مالِیُن بہار۔ بس۔ تیٚلہِ مۄکلٲوِو ووٚن کُنُے۔ چھُس کون مران، پھِران کربلایُک سُہ قاتل۔ وۄنۍ مےٚ سۭتۍ گژھِ وۄنۍ چھُس کون گوٚو غلط؟ کیٛاہ گوٚو؟ روزس، روزس آب، آب کران۔ روزس آب، آب کران۔ أمِس ٹوٹھِس گوٚبرَس۔ أمِس مامَس۔ تۄہہِ سۭتۍ ترٛیشہِ سۭتۍ شیٖر۔ بیٚیہِ لۄکُٹ لۄکُٹ معصوٗم۔ یِمَن نہٕ بیٚکہِ ہُنٛد دۄد تہِ اوس کھیوٚن۔ گٔژھ، مہ ؤنِو، گٔژھ آب آب کران موسمن غش۔ گٔژھ آب آب کران موسمن غش۔ الاتش الاتش کران۔ بس کر ژٕ۔ تہٕ اکھ واقعہ۔ یہِ ترٛیش ٲسِو بوزان آ۔ آ بوزان۔ یہِ کیٛاہ گوٚو؟ أمیٖر المومنیٖن اوس مسجد ووت۔ یہِ کوٚر درخواست وَنہٕ ہا بہٕ۔ عام جگرس کان چھُنہٕ لیکھان۔ صاحبِ سرور المومنین۔ مسجد کوفہٕ منٛز، کر ژٕ ؤنِو مٔنٛزۍ ترٛیشا؟ کمرس منٛز۔ امیر المومنین اوس مسجد کوفہ تشریف فرما۔ شاہزادے کونین تہِ ٲسۍ اَتہِ بِہِتھ۔ تام ٲسۍ امام حسینس ترٛیش۔ سُہ اوس سٮ۪ٹھاہ کم سِن۔ وٲنٛسہِ اوس کم امام حسین۔ امام حسن تہِ اوس، حضرت عباس تہِ اوس۔ مگر واز پرٛانہِ منٛز امام حسینس لٔج ترٛیش۔ بابہٕ سُنٛد غلام یُس اوس قمر، أمۍ سٕے دوٚپُس، کوہاٹہِ مسجد کوفہٕ منٛز کمرس منٛز۔ حسینن شہیدن ہٕنٛدِ سۭتۍ۔ کمرن تہِ ترٛیش امام حسین، تانۍ ہسا لۄکٹُے جناب حضرت عباس، أمۍ بوٗز آب حسین۔ دَپان لاران لاران آو۔ لاران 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 آو۔ لارِ بوٗزِتھ ناو آبُک کوٚر لۄکٹے اضطراب۔ حضرت عباسن کربلٲے آو۔ لۄکچارٕ منٛز ترٛیش امام حسین، قمر غلامس، حضرت عباس آو نہٕ کانٛہہ۔ یہِ ووت مسجد کوفہٕ منٛز۔ لاریو قمرس برونٛہہ۔ کیٛاہ یہِ اوٚبرو اَتھِ؟ دوٚپُن، بٕے اَنہٕ حضرت۔ دوٚپُن، پانہٕ۔ وۄنۍ کیٛاہ بہٕ تہِ لوٚگُس۔ اِمام حسین تہِ کم سن۔ بیٚیہِ چھِ وَنان، بہٕ چھُس اورٕ دیُن۔ مےٚ چھُنہٕ کانٛہہ زانٛہہ۔ بس، یہِ دُعا۔ کیٛاہ وَنہٕ بہٕ ییٚتہِ؟ گوٚو جناب حضرت عباس کیٛاہ دَپان؟ دوٚپُن پانو وٕنکٮ۪ن کیٛاہ وَنہٕ بہٕ؟ آبدار کوٚرمُت۔ یہِ نہٕ یَژھُن کٲنٛسہِ یہِ نہٕ۔